اور دوٚیِم صفت، دوٚیِم خوٗبی ٲس بیان کران پنٕنۍ گرٕ واجِنۍ پننِس خاندارس محمد رسول اللہ صلی اللہ علیہ وسلمن۔ بیان چھِس کران، ژےٚ کری نہٕ اللہ تعالیٰ ضایع، تتھ چھُ وجہ، وتصدق الحدیث، تُہۍ چھِو ہمیشہِ پٔزۍ ٲسمٕتۍ، تُہۍ چھِو نہٕ زانٛہہ تہِ اپُز ونان۔ اگر سوال ونو کہِ پوٚز کتھ چھُ ونان، جواب چھُ، پوٚز چھُ تہِ، یہِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمو پننہِ 63 عمرِ مبارکس منٛز۔ اتھ 63 ؤری عمرِ مبارکس منٛز چھُنہٕ حضور زانٛہہ تہِ پننہِ کلام زبٲنۍ سۭتۍ کانٛہہ اپُز کلام کوٚرمُت۔ یتھ منٛز اکھ مثال چھِ، اللہ تعالیٰ ہن ییٚلہِ بیان کوٚر، "وَأَنذِرْ عَشِيرَتَكَ الْأَقْرَبِينَ"، وۄتھِو حض یا رسول اللہ صلی اللہ علیہ وسلم دینٕچ دعوت دِنہٕ خٲطرٕ، مگر گۄڈٕنِچ دعوت یۄس تُہنٛز آسہِ، سۄ ہسا گٔژھ چانٮ۪ن قریبی رشتہٕ دارن پٮ۪ٹھ آسٕنۍ۔ نبی اکرم علیہ الصلوۃ والسلام چھِ عربٕکہِ قانوٗن مطابق، عادتہٕ مطابق کوہِ صفاہس پٮ۪ٹھ کھسان، اَتہِ آلو کران پننٮ۪ن رشتہٕ دارن، یتھ منٛز سٲری رشتہٕ دار جمع چھِ گژھان۔ عبدالمطلب تہِ چھُ آسان، حمزہ تہِ چھُ آسان، عباس تہِ چھُ آسان، علی تہِ چھُ آسان، یتھ منٛز ابو لہب تہِ چھُ آسان۔ اَتہِ چھِ نبی اکرم علیہ الصلوۃ والسلام یِمن خطاب کٔرِتھ بیان کران، میانیو رشتہٕ دارو، لقد لبثت فیکم عمرا من قبلہ، مےٚ ہسا گُزٲر تۄہہِ منٛز پنٕنۍ واریاہ عمر ییٚمہِ برونٛہہ۔ امہِ وِزِ چھِ عمرِ مبارک حضور صلی اللہ علیہ وسلم سُنٛد آسان 40 ؤری۔ کٔژ ؤری؟ حضور صلی اللہ علیہ وسلم چھُ فرمان، 40 گھنٹہٕ نہٕ کینٛہہ، 40 دۄہ نہٕ کینٛہہ، 40 ہفتہٕ نہٕ کینٛہہ، 40 رٮ۪تھ نہٕ کینٛہہ، بلکہِ 40 ؤری چھِ مےٚ تۄہہِ اندر زندگی۔ کیٛاہ تُہُنٛد کیٛاہ خیال چھُ مےٚ متعلق؟ برین واش چھِ کران محمد رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن رشتہٕ دارن دعوت دِنہٕ برونٛہہ۔ لُکھ چھِ ونان، اسہِ حض آزمٲے تُہۍ ہر کُنہِ جایہِ، ہر موڑ پہ ہم نے آپ کو آزمایا، ما جربنا علیک الا صدقا، مگر جہاں جہاں ہم نے آزمایا، ہم نے آپ کو ہمیشہ سچا ہی پایا ہے۔ اسہِ وُچھ نہٕ تُہۍ زانٛہہ تہِ اپزیل۔ ہمیشہ ہسا ووٚنوٕ تۄہہِ پوٚز۔ اور سیرتن منٛز چھِ یہِ رقم طراز، یِم دشمن پتہٕ بنے نبوت پتہٕ، نبوت برونٛٹھ ٲسۍ یِمے دشمن حضرت محمد عربی صلی اللہ علیہ وسلمن خطاب کران، امین، اے امانت والے، صدیق، اے پزیرِ، حضرت محمد بن عبداللہ۔ یہِ چھُ 40 ؤری عمرِ مبارک، یوتام نہٕ وُنہِ نبوتُک دعویٰ چھُ گژھان، امہِ وِزِ چھِ خطاب کران حضرت محمد عربی علیہ الصلوۃ والسلام پننٮ۪ن رشتہٕ دارن، آپ کا کیا خیال ہے میرے بارے میں؟ میں نے آپ کے اندر اچھی خاصی عمر گزاری ہے۔ کیٛاہ کُنہِ موڑس پٮ۪ٹھ کُنہِ جایہِ وُچھوا سا تُہۍ بہٕ سۄ کٲم کران یُس قابلِ اعتراض چھِ؟ سٲری رشتہٕ دار چھِ ونان، ما جربنا علیک الا صدقا، ہمیشہ ہم نے آپ کو سچا ہی پایا ہے۔ تو صادق القول ٲسۍ محمد عربی صلی اللہ علیہ وسلم، ہمیشہ ٲسۍ پوٚز ونان، امِچ دعوت دِژٕکھ اُمتس تہِ۔ فرمووُکھ، ان الصدق ینجی، یقیناً پوٚز ہسا دی نجات أکِس مُسلمانس، أکِس اِنسانس، والکذب یہلک، اپُز ہیٚکہِ اِنسانس ہلاکتس منٛز ترٲوِتھ۔ یتھ منٛز بیان تہِ کوٚرُکھ، اکھ مُسلمان ہیٚکہِ بُزدِل ٲسِتھ، اکھ مُسلمان ہیٚکہِ کمزور ٲسِتھ، اکھ مُسلمان ہیٚکہِ ہر کانٛہہ چیٖز ٲسِتھ، مگر اکھ مُسلمان ہیٚکہِ نہٕ اَپزیور ٲسِتھ۔ یہِ کٔرٕکھ علامت بیان، ییٚمِس اِنسانس اندر یہِ عٲبِ بد آسہِ، اپُز وننُک، سُہ ہسا چھُ منافقین ہُنٛد علامتو منٛز اکھ علامت أمِس اندر لبنہٕ یِوان۔ اس لیے سیرتُک پیغامو منٛز چھُ اکھ پیغام اتھ منٛز یہِ تہِ لبنہٕ یِوان، معلوم سپدان، یہِ پیغام اسہِ حٲصِل سپدان، اکھ مُسلمان گوٚژھ پیروی کرُن محمد عربی صلی اللہ علیہ وسلم سٕنٛدِ یتھ خوٗبی منٛز، یِتھ پٲٹھۍ میون ٹوٹھ نبی صلی اللہ علیہ وسلم پٔزۍ ٲسۍ، زانٛہہ تہِ چھُکھ نہٕ اپُز ووٚنمُت۔ میون طریٖقہٕ تہِ گوٚژھ یی آسُن، بہٕ گوٚژھُس ہمیشہِ پوٚز وَنُن۔ تِکیٛازِ پوٚز وَنُن چھُ خۄداے سٕنٛز اکھ صفت، پوٚز وَنُن چھُ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز اکھ خاص خوٗبی۔ یہِ پوٚز وَننٕچ خوٗبی گژھِ أکِس مُسلمانَس اندر تہِ پٲدٕ گژھٕنۍ۔ خدیجہ الکبریٰ رضی اللہ تعالیٰ عنہا بیان کران، اے محمد عربی صلی اللہ علیہ وسلم، تُہۍ ہیٚکِو نہٕ ضایع گٔژھِتھ کینٛہہ، تِکیٛازِ تُہۍ چھِو رِشتہٕ جُڑاونٕچ کوٗشِش کران اور تُہۍ چھِو ہمیشہِ پوٚز وَنان، تُہۍ چھِو نہٕ اَپُز وَنان۔ اور ترٛیٚیِم خوٗبی بیان کٔر خدیجہ الکبریٰ رضی اللہ تعالیٰ عنہا، فرمونس، وتحمل الکل، تُہۍ چھِو بوج تُلان لُکن ہُنٛد۔ اگر کٲنٛسہِ دباو آسہِ کُنہِ چیٖزُک، ییٚمہِ سۭتۍ پریشان آسہِ کانٛہہ، تَمہِ وِزِ چھِو تُہۍ سہارٕ بنان یا رسول اللہ صلی اللہ علیہ وسلم۔ اوے شاعر ونان، نشہ پلا کے گرانا تو سب کو آتا ہے، نشہ پلا کے گرانا تو سب کو آتا ہے، مزہ تو تب ہے کہ گرتے کو تھام لے ساقی۔ اَمیُک اکھ مثال، تاریخ منٛز چھُ ابو طالب یُس چچہِ باب اوس محمد عربی صلی اللہ علیہ وسلم، کثیر الاولاد اوس، اولاد ٲسۍ زیادٕ، ہپٲرۍ اوس تنگ دستی بظٲہر۔ حضور صلی اللہ علیہ وسلم سُنٛد بیٛاکھ پیٚتُر حضرت عباس رضی اللہ تعالیٰ عنہ، یِم ٲسۍ آسوٗدٕ حال۔ نبی کریم صلی اللہ علیہ وسلم کوٚر اَکہِ پھِرِ مشورٕ پننِس پیٚترس حضرت عباس رضی اللہ تعالیٰ عنہ سۭتۍ، عباس، ابو طالب چھُ سٮ۪ٹھاہ اولاد وول، تنگ دستی بظٲہر باسان، چھُنا صلاح أسۍ بنو اکھ سہارٕ پننِس پیٚترس سۭتۍ؟ حضرت عباسن فرموس، کِتھ پٲٹھۍ؟ دوٚپنس، اکھ دۄہ چھُ تُلُن تٔمۍ سٕنٛز کفالت، کھٮ۪نُک چٮ۪نُک انتظام تُل ژٕ، بیٚیہِ سُنٛد انتظامُک خرچہٕ تُلہٕ بہٕ۔ دۄشوے چھِ گژھان۔ عباس رضی اللہ تعالیٰ عنہ، محمد عربی علیہ الصلوۃ والسلام، ابو طالبس نِش۔ ابو طالب چھُ فرمان، اگر تُہُنٛد باسان چھُ، مگر عقیل یُس مےٚ اکھ بیٛاکھ بچہٕ چھُ، سُہ ہٮ۪کن نہٕ دِتھ کینٛہہ، تُہۍ ہیٚکِو نہٕ بیٚیہِ کانٛہہ بچہٕ نِتھ۔ چُنانچہ مشورٕ پتہٕ حضرت علی رضی اللہ تعالیٰ عنہ چھُ حضور صلی اللہ علیہ وسلم نِوان، کھٮ۪نُک چٮ۪نُک انتظام سورُے تُلان پانے حضرت محمد عربی صلی اللہ علیہ وسلم۔ اور حضرت عباس رضی اللہ تعالیٰ عنہ چھُ حضرت جعفر رضی اللہ تعالیٰ عنہ سُنٛد خرچُک انتظام تُلان۔ اور یی اَمہِ اشارٕ کوٚر خدیجہ الکبریٰ رضی اللہ تعالیٰ عنہاہن، فرمونس، وتحمل الکل، تُہۍ ہسا چھِو، ییٚلہِ کٲنٛسہِ دباو چھُ آسان کُنہِ چیٖزُک، سُہ بوج تُلن وٲلۍ چھِو تُہۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ لہذا لا یخزیک اللہ ابدا، تُہۍ ما گٔژھِو غمگیٖن، اللہ تعالیٰ تۄہہِ ضایع کَریو نہٕ۔ ژوٗرِم خوٗبی چھِ بیان کران حضرت خدیجہ الکبریٰ رضی اللہ تعالیٰ عنہا، وتکسب المعدوم۔ یُس کانٛہہ غریٖب چھُ آسان، ییٚمِس نہٕ کماونُک کانٛہہ ذٔریعہٕ چھُ آسان، تٔمۍ سٕنٛدِ خٲطرٕ کماوان ہسا چھِو تُہۍ یا رسول اللہ صلی اللہ علیہ وسلم، یا سُہ کماونس لایق بناونہٕ خٲطرٕ، تٔمِس اندر سُہ صلٲحیت پٲدٕ کرنہٕ خٲطرٕ، یہِ کوالٹی ہسا چھِ تۄہہِ اندر لبنہٕ یِوان یا رسول اللہ صلی اللہ علیہ وسلم۔ چنانچہ تاریخ منٛز اکھ صحابی یِوان در خدمت محمد عربی صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، ضرورت مند چھُس، کینٛہہ دیٖتو۔ حضور صلی اللہ علیہ وسلم ٲسۍ نہٕ محروم کران، سٲیلس ٲسۍ نہٕ خٲلی اتھٕ واپس کران۔ کینٛہہ دیُتہس، دوٚیمہِ پھِرِ چھُ یِوان، حضور صلی اللہ علیہ وسلم چھُ أمِس بیٚیہِ دِوان، ترٛیٚیمہِ پھِرِ چھُ یِوان، حضور صلی اللہ علیہ وسلم چھُ أمِس دِوان، ژوٗرمہِ پھِرِ آو حضور صلی اللہ علیہ وسلمن خیال، چھُنا بہتر أمِس کانٛہہ تیُتھ مشورہ دیُن، ییٚمہِ سۭتۍ یہِ کماوَن وول بنہِ، یہِ گوٚژھ نہٕ ہمیشہِ منٛگن وول روزُن۔ فرمونس، میانہِ یارٕ، ژےٚ چھُیا گرِ کانٛہہ چیٖزا؟ صحابی کیٛاہ ونٮ۪س؟ یہِ چھُ بڑٕ تنگ دست، یہِ چھُ غربتس منٛز۔ عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، اکھ ژادر تہٕ بیٚیہِ اکھ پیالہٕ حض چھُم گرِ۔ حضور صلی اللہ علیہ فرموو کہِ ژادر چھِ ولنہٕ خٲطرٕ، اَمہِ سۭتۍ چھِ سترٕ پنُن پان چھپاوُن، راتس لگہِ وُڑنہٕ خٲطرٕ، دۄہس لگہِ پانس ولنہٕ خٲطرٕ، بس پیالہٕ اَن یوٗرۍ۔ صحابی گژھان، یہِ انان پیالہٕ، نبی اکرم علیہ الصلوۃ والسلام فرمان، "من یشتری ھذا"، اعلان کران، نیلام کران، چھا کانٛہہ نفر یُس یتھ مٔلۍ ہیٚیہِ؟ اکھ صحابی کھڑا گژھان، یا رسول اللہ صلی اللہ علیہ وسلم، انا اشتریت، بہٕ ہسا ہٮ۪من مٔلۍ۔ اکھ یا 2 درہم، 2 درہم اتھ بدلہٕ چھِ پیالہٕ مٔلۍ ہٮ۪وان۔ 2 درہمن بدلہٕ چھِ ونان پننِس أمِس صحابیس، غریٖبس، غریٖب صحابیس، گژھ 1 درہمس ان کینٛہہ گرٕ خٲطرٕ کھٮ۪نُک انتظام۔ اور 1 درہم چھِ اتھ بدلہٕ ان مکس مٔلۍ۔ مےٚ کیٛاہ حض کرُن تتھ یا رسول اللہ صلی اللہ علیہ وسلم؟ تُہۍ أنِو۔ یہِ صحابی مکس مٔلۍ انان۔ حضور صلی اللہ علیہ وسلم پننہِ دستِ مبارکہٕ سۭتۍ تتھ دند لاگان۔ پتہٕ چھُس ونان، گژھ جنگل گژھ، لٔکٕر ان ژٔٹِتھ۔ 10-15 دۄہن ہٲوِزِ نہٕ پنُن بُتھ مےٚ۔ سُہ ان سُہ لاگ کٕنُن۔ 10 دۄہ، 15 دۄہ گژھان یِوان در خدمت حضرت محمد عربی علیہ الصلوۃ والسلام۔ یا رسول اللہ صلی اللہ علیہ وسلم، فداک امی و ابی، میون مول موج ژےٚ پٮ۪ٹھ فدا۔ تۄہہِ حض ہوو مےٚ سُہ طریٖقہٕ، ییٚمہِ سۭتۍ بہٕ آسوٗدٕ حال بنیوس۔ راتُک تہِ اوسُس بہٕ منٛگن وول، آز چھُس بہٕ دِنہٕ وول بنیومُت۔ اور یی کوٚرُکھ حدیث بیان محمد عربی صلی اللہ علیہ وسلم، الید العلیا خیر من ید السفلی۔ ہیٚرِم اَتھٕ، دِنہٕ وول اَتھٕ چھُ بہتر بنسبت بۄنمہِ اَتھٕ کھۄتہٕ۔ یعنی یُس رٹن وول اَتھٕ چھُ آسان، اَمہِ کھۄتہٕ زیادٕ چھِ فضیلت تَتھ اَتھس یُس دِنہٕ وول آسہِ۔ مراد دینے والا، خرچ کرنے والا ایک مسلمان ہونا چاہیے۔ یہِ گوٚژھ نہٕ رٹن وول بنُن۔ یہِ گوٚژھ کوٗشِش کرُن، بہٕ گوٚژھُس تِم ذرائع، تِم طریٖقہٕ اختیار کرٕنۍ، ییٚمہِ سۭتۍ بہٕ آسوٗدٕ حال بنہٕ، مالدار بنہٕ۔ اور مالدار بننہٕ پتہٕ یہِ مال کرٕ بہٕ خۄداے سٕنٛدِ وتہِ منٛز خرٕچ، پننِس عیالس پٮ۪ٹھ تہِ لاگ، پننِس پانس پٮ۪ٹھ تہِ لاگ، اور بیٛاکھ نفر أمۍ سٕنٛدِ خٲطرٕ بنہٕ بہٕ اکھ سہارٕ۔ اس کی تعلیم دی حضرت محمد عربی علیہ الصلوۃ والسلام۔ اور یہے خوبی بیان کٔر حضرت خدیجہ الکبریٰ رضی اللہ تعالیٰ عنہا، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حض چھِو کماوان تِمن خٲطرٕ یِم نہٕ کماونس لایق چھِ، تُہۍ حض چھِو تِمن اندر ہُنر پٲدٕ کران، تُہۍ چھِو تِمن مشورٕ دِوان، تُہۍ کِتھ پٲٹھۍ بٔنِو آسوٗدٕ حال۔ آپ جیسی ذات کو اللہ تعالیٰ ضائع نہیں کرے گا۔ اور سیوٚد پیغام چھُ یہِ أکِس مُسلمانس۔ اگر کماون وول چھُ، مالدار چھُ، أمِس شُکُر کرُن۔ مگر یُس میانہِ کھۄتہٕ کمزور نفر چھُ، ییٚمِس نہٕ کانٛہہ ذٔریعہٕ چھُ کماونُک، مجھ پر ایک ذمہ داری بنتی ہے سیرت کی نظر میں، نقطۂ نظر سے، کہ بہٕ دِمہٕ تٔمِس مشورٕ، بہٕ وَنہٕ تٔمِس، ژٕ کیٛاہ کامہِ کرکھ، ژٕ کُس طریٖقہٕ اختیار کرکھ، ییٚمہِ سۭتۍ سُہ کماون وول، مگر بدقسمتی، دُنیا چھُ یوٗت اَسہِ غٲلب گوٚمُت، أسۍ چھِ دَپان، یُس ہمسایہِ چھُ، یُس رشتہٕ دار چھُ، یُس میون بوے چھُ، یُس میٲنِس گرس منٛز چھُ نفر کٲم کران، یُس میٲنِس دُکانس پٮ۪ٹھ کٲم چھُ کران، یہِ گوٚژھ ہمیشہِ کمزورٕے روزُن، تاکہِ مےٚ گوٚژھ موقعہٕ مِلُن دۄہ کھۄتہٕ دۄہ أمِس نِش فٲیدٕ۔ یہِ چھُنہٕ تعلیٖم محمد عربی صلی اللہ علیہ وسلم سٕنٛز۔ اگر آو مےٚ نِش کانٛہہ کٲم کرنہٕ خٲطرٕ، مےٚ چھِ ذمہ دٲری بنان، بہٕ تھاوٕ تٔمِس معقوٗل تنخواہ، تاکہِ سُہ گوٚژھ نہٕ تنگ دست پریشان روزُن، اور سۭتۍ سۭتۍ گوٚژھ بہٕ سُہ ڈیولپ کرُن، سُہ گوٚژھ بہٕ گرو بڑاوُن برونٛٹھ کُن۔ ییٚمہِ طریٖقہٕ سان اگر مےٚ باسہِ أمِس اندر چھُ کانٛہہ سُہ چیٖز، ییٚمہِ سۭتۍ یہِ کانٛہہ کسب ہیٚچھِ، کانٛہہ تہِ چیٖز ہیٚچھِ، بہٕ دِمہٕ تٔمِس تعلیٖم۔ ژٕ گوٚژھ نہٕ ہمیشہِ مےٚ نِش روزُن۔ آج اگر آپ میرے پاس کام کر رہے ہیں، ژےٚ اندر گژھِ یہِ صلٲحیت پٲدٕ گژھٕنۍ، پگاہ گوٚژھ ژےٚ نِش بیٚیہِ کانٛہہ کٲم کرن وول۔ اگر یہِ مزاج آسہِ أکِس مالدار مُسلمانس، اگر یہِ مزاج آسہِ أکِس آسوٗدٕ حال مُسلمانس، یِم نفر تِمن ماتحت کٲم کرن وٲلۍ، تِم روزن نہٕ زانٛہہ تہِ تِمن نِش کٲم کران، بلکہِ تِم ونن 10 وُہٕرۍ، 15 وُہٕرۍ، 6 وُہٕرۍ بعد، نہ حض، یُس میون مٲلِک اوس، ییٚمِس نِش بہٕ کٲم اوسُس کران، اللہ تعالیٰ دِیِن جزایہِ خٲر، تٔمۍ حض ہیٚچھنووُس بہٕ کانٛہہ کٲم، تٔمۍ حض ووٚن مےٚ کِتھ پٲٹھۍ کرکھ پونٛسہٕ جمع، ییٚمہِ سۭتۍ ژٕ پگاہ پانہٕ کاربار ہیٚککھ کھڑا۔ یہ اصلی سیرت کا پیغام ہے، یہ طریقہ ہے حضرت محمد عربی صلی اللہ علیہ وسلم۔ نبی اکرم علیہ الصلوۃ والسلام ٲسۍ یژھان کہ میون امت، میون مسلمان گوٚژھ پریشان حال آسُن۔ حضور صلی اللہ علیہ وسلم ہمیشہ یژھان کہ مسلمان گوٚژھ ہمیشہ آسوٗدٕ حال آسُن، یہِ گوٚژھ دِنہٕ وول آسُن، یہِ گوٚژھ نہٕ رٹن وول آسُن۔